الحمد لله. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده. أما بعد، فقد قال الله تعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها المدثر، قم فأنذر، وربك فكبر، وثيابك فطهر، والرجز فاهجر. وقال النبي صلى الله عليه وسلم: أحب البلاد إلى الله مساجدها، وأبغض البلاد إلى الله أسواقها. آمنت بالله، صدق الله العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، ربنا زدنا علما وحكما وفهما. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ سٕنٛدِ فضل و کرم تہٕ احسان سۭتۍ چھِ أسۍ سٲری مُسلمان، الحمد لله على ذلك۔ مُسلمان آسنہٕ بعد چھُ اَسہِ پننہِ پانٕچ اور پننہِ دیٖنٕچ فِکر کرٕنۍ۔ مُسلمانس چھُنہٕ روزُن شۄنٛگِتھ کینٛہہ۔ پیغمبر علیہ الصلوۃ والسلامن آو یِہے فرماونہٕ، قم، پیغمبر صٲب گٔژھِو حض کھڑا، کھڑا گٔژھِو، فأنذر، تُہۍ نیٖرِو اور تۄہہِ چھُ لُکن نِش دعوت واتناوٕنۍ، لُکھ چھِ کھوژناوٕنۍ جہنم کہِ نارٕ نِش، لُکھ چھِ کھوژناوٕنۍ قبرِ ہٕنٛدِ عذاب نِش، اور لُکن چھِ بشارت دِنۍ جنتٕچ۔ لیکن امہِ خٲطرٕ چھُ نیرُن، بِہُن چھُنہٕ کینٛہہ۔ اور سیرتٕچ کتاب چھِ بٔرِتھ، پیغمبر علیہ الصلوۃ والسلام درٛاے، بیٖٹھۍ نہٕ کینٛہہ۔ رشتہٕ دارن تہِ گٔے، تِمن تہِ دِژٕکھ دیٖنٕچ دعوت۔ حج کِس موقعس پٮ۪ٹھ گٔے پیغمبر صٲب أکِس أکِس خۭمس منٛز، أکِس أکِس ٹینٹس منٛز ژایہِ دیٖنٕچ دعوت دِنہٕ خٲطرٕ۔ پیغمبر صٲب گٔے طائف، اور طائفہٕ کٮ۪ن لوٗکن دِژٕکھ دعوت۔ یعنی حضور علیہ الصلوۃ والسلام گٔے ہر کُنہِ اندٕ۔ قم فأنذر یُس اوس اللہ تعالیٰ ہن فرمومُت، تتھ دیُت تِمو عملی جامہٕ اور ہر کٲنٛسہِ تانۍ واتنٲوٕکھ دیٖنٕچ دعوت۔ لیکن سلوک کیٛاہ گوٚو؟ سلوک گوٚو واریاہ زیادٕ ناروا سلوک، واریاہ زیادٕ ناروا سلوک گوٚو۔ پیغمبر علیہ الصلوۃ والسلامن مکس منٛز تہِ، مدینہ پاکس اندر تہِ، طائفس اندر تہِ، اور یوٚتھس تہِ دعوت دِنہِ گٔے، تتھس آو نہٕ پیغمبر علیہ الصلوۃ والسلامن welcome کرنہٕ کینٛہہ۔ تتٮ۪ن آو نہٕ خوش آمدید کرنہٕ کینٛہہ، بلکہ تتٮ۪ن وٲتۍ واریاہ زیادٕ تکلیف تہٕ مصیبت تہٕ غم حضور علیہ الصلوۃ والسلام۔ تَوٕ موٗجوٗب فرمو قرآن پاکن، فرمو، إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ فرموکھ، حقس سۭتۍ سۭتۍ چھُ صبر، حقس سۭتۍ سۭتۍ چھُ صبر۔ لیکن عرض چھُ مےٚ یہِ اکھ کتھ کرٕنۍ مختصر وقتس اندر کہ آز تہِ چھُ مُسلمان شۄنٛگِتھ، آز تہِ چھُ مُسلمان غفلتس منٛز۔ وٕنکہِ کِس جوانس چھنہٕ اسلامٕچ کٕہٕنۍ تہِ فکر، اور وٕنکہِ کِس مُسلمانس چھنہٕ شعائر اسلامن ہٕنٛز کٕہٕنۍ تہِ فکر۔ ییٖژاہ فکر وٕنکہِ کِس جوانس کرکٹ گراؤنڈٕچ، ییٖژاہ فکر وٕنکہِ کِس جوانس کوچہِ سنبھالنٕچ، ییٖژاہ فکر وٕنکہِ کِس جوانس میانہِ گامُک روڈ گژھِ میگڈمائزڈ گژھُن، ییٖژاہ فکر یِمن چیٖزن ہٕنٛز چھِ۔ اور اسلام کے اعتبار، شعائر اسلام کے اعتبار چھُ سون جوان بالکل شۄنٛگِتھ۔ اور تَوٕ موٗجوٗب چھُس بہٕ اکھ کتھ بار بار عرض کران، سٲنۍ مُسلمانن چھِ زٕ کتھٕ تھایمژ یاد کہ مےٚ چھُ یتھ دُنیاہس منٛز صرف گُپنن ہٕنٛدۍ پٲٹھۍ کھیوٚن اور ہاپتہٕ سٕنٛدۍ پٲٹھۍ چھُ مےٚ شۄنٛگُن، یہِ چھِ میٲنۍ کٲم اور امہِ علاوٕ چھنہٕ میٲنۍ کانٛہہ کٲم۔ شعائر اسلام کیٛاہ چھُ؟ اسلام کمہِ سۭتۍ یی پرٛزناونہٕ؟ مسجد پاک سۭتۍ۔ اسلام کمہِ سۭتۍ یی پرٛزناونہٕ؟ اذانہِ سۭتۍ۔ اسلام کمہِ سۭتۍ یی پرٛزناونہٕ؟ علماہو سۭتۍ۔ اسلام کمہِ سۭتۍ یی پرٛزناونہٕ؟ یہِ یی پرٛزناونہٕ یُس زن خانہ کعبہ چھُ امہِ سۭتۍ۔ یہِ یی پرٛزناونہٕ یُس زن یہِ چھُ کوہِ صفا تہٕ مروہ چھُ۔ یِم چھِ سٲری اسلامٕکۍ شعار، یِم چھِ سٲری اسلامٕچ پہچان۔ اور یِمو پہچانو منٛز چھِ اکھ پہچان وٕنکیٚس اسہِ نِش، یۄس زن مسجد چھِ، یۄس زن اسہِ وٕنکیٚس ترٛامٕژ چھِ بالکل پشے پوٚس۔ اسہِ چھنہٕ کنیلون کِس علاقس یا یتھ أنٛدۍ پٔکۍ علاقس کٔژ ؤری گٔیوٕ تۄہہِ آز وٕچھان یہِ مسجد پاک، یہِ حظ چھُ ٹیٖنہٕ شَڈ۔ یتھ حظ ٹیٖن ژھیوٚنمُت، اپارِ یپارِ حظ چھِ نظر پٮ۪وان۔ یتھ نہ حظ چھَنہٕ دٲر کُنہِ، یتھ نہ حظ چھُ بیٚہنہٕ خٲطرٕ کٲنٛسہِ أکِس گوٚوا خیال، ہو أسۍ ہا کرہاو کم سے کم یہِ مسجد پاک کرہاو تعمیٖر، کٲنٛسہِ أکِس گوٚوا خیال؟ کیٛازِ گوٚو نہٕ خیال؟ وجہ کیٛاہ؟ وجہ چھُ، یۄس اسہِ چِپ ٲس لٲجمٕژ سانیو اسلافو تہٕ اکابرو اسلامٕچ، یُس اسہِ میموری کارڈ اوسُکھ لوگمُت سانیو اسلافو تہٕ اکابرو، یہِ اوسُکھ لوگمُت اسلامُک، یتھ منٛز اوس اسلام کوٹ کوٹ کر بٔرِتھ، یہِ کوٚڑُکھ نٮ۪بر۔ یہِ آو نٮ۪بر کڑنہٕ اور یہِ آو چینج کرنہٕ، یتھ آو لوڈ کرنہٕ بدل چیٖز۔ سُہ لوڈ ییٚلہِ سانٮ۪ن ذہنن تہٕ دٮ۪ماغس اندر گوٚو، سُہ گوٚو تیُتھ لوڈ، تتھ منٛز آیہِ مسجد ڈِلیٖٹٕے کرنہٕ، تتھ منٛز آو اسلام ڈِلیٖٹٕے کرنہٕ۔ راتھ آیہِ سوشل میڈیاہس اکھ ویڈیو اکھ، دپان اسہِ کٔر گورنمنٹس اپیل، اسہِ حظ چھِ ضروٗرت کرکٹ گراؤنڈ، اسہِ چھُ رولر ضروٗرت، اسہِ چھِ میٹنگ ضروٗرت۔ گورنمنٹن نہ حظ کوٚر نہٕ اتھ کُن توجہ کِہیٖنۍ۔ اسہِ حظ کوٚر سانیو جوانو، اسہِ کوٚر پانہٕ ؤنۍ کوآپریشن، اسہِ کٔر ہمت تہٕ ہٮ۪کت۔ یوٗتاہ پونٛسہٕ اتھ کرکٹ گراؤنڈس لوٚگ، وہ ہم نے خود جمع کیا، خود اس پہ لگایا۔ اما یہِ کرکٹ گراؤنڈ بناوُن چھا فرض؟ یہِ چھا سُنت؟ یہِ چھا واجب؟ میون جوان کٔمۍ کوٚر تیار؟ مسجد کو چھوڑ۔ مسجد تعمیٖر کرٕنۍ نہ چھِ ضروٗری کینٛہہ، ترجیح چھُ گۄڈٕنیُک کرکٹ گراؤنڈ۔ اسہِ گژھِ انٹرنیشنل رولر آسُن۔ اسہِ چھُ میچ گِنٛدُن، ساسہٕ بٔدی تہٕ لچھِ بٔدی گژھن تماشٲیی آسٕنۍ۔ اگر أسۍ سیرتی کانفرنس کرو، 100 کے علاوہ کوئی جمع ہوتا ہی نہیں۔ وجہ چھُ یہِ گوٚو چینج، میموری کارڈ آو چینج کرنہٕ، اتھ منٛز آو سورُے تبدیل کرنہٕ۔ أمِس آو وننہٕ، نہ، یہِ شعائر اسلام یِم چھِ، یِم تھاو ژٕ بنٛد، یِم مٔشراو ژٕ، یِمو منٛز نہ نیری نہٕ ژےٚ۔ تہٕ اسہِ حظ اوس کوچہِ بناوُن۔ ایم ایل اے صٲبس کٔر گُزٲرِش، دیانہ دیُتُن نہٕ کینٛہہ۔ أسۍ گٔے ہمساے 20 گرٕ جمع۔ کوچہِ بنوو اسہِ 10 فُٹ۔ اتھ کوٚر اسہِ سورُے خرچہٕ۔ یہ کوٚر اسہِ ذاتی، ہمارے گھروں میں سے یہ خرچہ آیا۔ ارے مسجد بھی تو انتظار کر رہی تھی۔ اللہ نے قرآن میں فرمایا تھا، انما یعمر مساجد اللہ۔ مسجد چھِ تِمے تعمیٖر کران یِمن ایمان چھُ اللہ تعالیٰ ہس پٮ۪ٹھ اور یِمن ایمان چھُ آخرت کِس دۄہس پٮ۪ٹھ۔ مسجد چھِ یِمے تعمیٖر کران۔ حضور علیہ الصلوۃ والسلام فرمو، احب البلاد الی اللہ مساجدها۔ او میانہِ جوانہ بزرگا، یاد تھٲیزِ، پروردگار چھُے محبت کران کمن سۭتۍ؟ پورٕ کائناتس منٛز صرف تہٕ صرف مساجدن سۭتۍ۔ پیغمبر صٲبن فرماوا، اللہ تعالیٰ چھُ محبت کرکٹ گراؤنڈس، شراب خانن سۭتۍ، کوچن سۭتۍ تہٕ بلڈنگن سۭتۍ، میگڈامائزڈ روڈن سۭتۍ۔ احب البلاد الی اللہ مساجدها۔ فرمو، چانہِ تہٕ میانہِ غمخوار جناب محمد رسول اللہ علیہ الصلوۃ والسلام فرمو، پروردگارن نیو اعلان کٔرِتھ، مےٚ چھُے محبت صرف تہٕ صرف یتھ دُنیاہس منٛز یُس مےٚ پسندیدہ جگہ چھُ، سۄ چھِ۔ کنیروان کہِ جوانا، بناو مسجد کر تعمیٖر۔ یتھے کٔژ ؤری گٔے یِتھے کٔنۍ۔ محترم مفتی عرفان صٲب ٲسۍ فرماوان، دپان ٲسۍ، مسجد بنٲیِو مگر اہلِ حق۔ وۄنۍ آسن بوزن وٲلۍ آسن سٲری دپان، تہٕ سٲری یی ونان، مفتی عرفان صٲب تہِ چھُ یی ونان۔ سٲری مسجد وٲلۍ چھِ یِوان، کانٛہہ گوٗر چھا ونان، میٲنِس دۄدس چھُ کیٛاہ رلان؟ کِنہٕ ونان چھُ؟ یہِ کیٛاہ مفتی عرفان صٲب کیٛاہ دپان تیٚلہِ حض؟ أسۍ ہے باقین مسجدن تتہِ تہِ ونان یی، أسۍ ہے دُنیاہس پھِرِ تتہِ تہِ ونان، مفتی عرفان صٲب تہِ ونان یی۔ ہاں، اتھ سوالس چھُ یہِ جواب، اگر آپ لوگوں نے مسجد تعمیر کی، اگر آپ لوگوں نے مسجد کنکریٹ بنائی، جا کے اس مسجد کے چیئرمین سے یہ کہہ دے، میری زبان سے کہہ دے، یہ کہہ دے کہ آنے والے جمعہ پہ اس مسجد میں خطاب ہوگا ختم نبوت کا، اور پوری بات ختم نبوت کی ہوگی۔ انکار نہ کیا تو مجھے بتا دینا، مجھے فون کر لینا۔ جا کے مسجد کے چیئرمین سے پوچھ، رنگ و رونق تو آپ نے کی، جا کے اس مسجد میں بیان کروا دے سیرت امیر معاویہ کا، اس مسجد میں بیان کروا دے سیرت عائشہ کا، اس مسجد میں بیان کروا دے دفاع صحابہ کا۔ ہم نے دیکھا ہے، ہم جا کے ان چیئرمینوں سے ملے جو آپ نے رکھے ہیں، اس لیے میں کہہ رہا ہوں، یُس ریٹائر گوٚو، بوٚڑ مٲنِو بنیو، سُہ تھوو مسجد زیُٹھ۔ ییٚتٮ۪ن تہِ آسہِ، جب بھی ہم نے بات کی، أسۍ کرو ختم نبوتس پٮ۪ٹھ کتھ، صاف کوٚر انکار۔ مسجد ہٕنٛدۍ چیئرمینن دوٚپُن، آپ کے لیے اس مسجد میں راستہ نہیں۔ نہیں ہے، مفتی عرفان صٲب فرمو یِہے کتھ۔ فرمو مسجد بناو، مسجد لگاو پونٛسہٕ، مگر کتھ مسجد؟ ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ مےٚ وَن، مسجد منٛز ختم نبوتٕچ کتھ کرٕنۍ چھا کفر کِنہٕ اسلام؟ کیٛازِ؟ مسجد ہُنٛد چیئرمین کیٛازِ مانہِ؟ دفاع صحابس پٮ۪ٹھ کتھ کرٕنۍ چھا کفر کِنہٕ اسلام؟ مسجد ہُنٛد کھڑپوش کیٛازِ ونہِ؟ یہِ کیٛازِ ونہِ ییٚتہِ چھُ فتنہٕ وۄتھان؟ یہِ کیٛازِ ونہِ مےٚ نہ حض مقتدی ماننٕے؟ أمِس چھا مقتدی سِکھ؟ ہے بٹہٕ چھُ سا، مقتدی چھُ سا سِکھ، یِم چھِ سا عیٖسایی چھِ سا، کرسچن چھِ سا، شیعہ چھِ سا، قادیان چھِ سا؟ مقتدی کم چھِ سا؟ پھر اگر چیئرمین بھی مسلمان، مسجد کا مقتدی بھی مسلمان، مسجد بھی مسلمانوں نے تعمیر کی، افسوس، صد افسوس اس چیئرمین پر، صدر پر، مقتدیوں پر اور کمیٹی پر۔ یِم دپان نہ حض، أسۍ حض وناے ژےٚ مسجد منٛز تہِ جمعہ، مگر ژٕ پرکھ نہ ختم نبوتُک وعظ، اسہِ حض ییٚتہِ پتہٕ مسائل پٲدٕ۔ یہی مراد تھی مفتی عرفان صاحب کی۔ یِم ٲسۍ یِہے کتھ فرماوان، تَوٕ موٗجوٗب کٔر مےٚ اَتھ تقویت یِمن چیئرمینن تہٕ صدرن ؤنِو۔ ہاں، پریکٹیکل گوٚو پریکٹیکل، اَسہِ تہِ چھُنہٕ تھیوری یوت کینٛہہ، ہمارے پاس پریکٹیکل ہے۔ ہاں، یہِ چھِ مسجد اکھ دفاعی صحابیہ، دفاعی صحابہس پٮ۪ٹھ کٔر أکۍ مفتی صٲبن کتھ، تَمی دۄہ کٔر یہِ چھُٹی۔ میرے علم میں ہے، مجھے پوچھو، میں جواب دوں گا۔ مسجد کا نام بھی بتاؤں گا اور چیئرمین کا نام بھی بتاؤں گا۔ مےٚ سۭتۍ کٔرِو رٲبطہٕ۔ 10ویں مساجد وہ ہیں جنہیں ہمیں انکار کیا گیا مسجد کی کمیٹی کی وجہ سے کہ تو یہ آپ کا ویلکم ہے، تو یہ خوش آمدید، لیکن ختم نبوت پر بیان نہ کرنا۔ اس لیے ہم کہہ رہے ہیں، مسجد بنٲیِو، لیکن مسجد گژھِ سۄ آسٕنۍ یتھ منٛز قرآن پاک چٮ۪ن آیتن ہٕنٛز ترجمہٕ تہٕ تشریح کرنس پٮ۪ٹھ پابندی آسہِ نہٕ۔ آ، مسجد بنٲیِو، لیکن یتھ مسجد منٛز رضی اللہ عنہ و رضوا عنہ، اتھ گژھِ نہٕ تتہِ پابندی آسٕنۍ۔ مسجد بنٲیِو، لیکن هذا بهتان عظيم کی تشریح، سورہ نور کی تشریح گژھِ نہٕ تتہِ انکار گژھُن کینٛہہ کہ اس کی تشریح نہ کرے۔ ارے میرے نادان، میرے نادان کمیٹی ممبروں، مسلمانوں، یہ بھی تو قرآن ہے۔ ہم کون سی گیتا آپ کو سنا رہے ہیں اور پڑھا رہے ہیں؟ أسۍ قرآن ونان، أسۍ قرآن پاک چٮ۪ن آیتن ہُنٛد تشریح تہٕ ترجمہ۔ کیا سیرت عائشہ ہم مسجد میں بیان نہیں کر سکتے؟ یہ قرآن نہیں، یہ سورہ نور نہیں۔ کیا سیرت امیر معاویہ رضی اللہ عنہ ہم مسجد میں بیان نہیں کر سکتے؟ وہ تو کاتب وحی ہے۔ کیا جس کے نام پر، جس کے نام پر آپ کے مدارس، مساجد، آپ کے چندے بھرے پڑے ہیں، جناب محمد رسول اللہ، اس کے نام پر کھاتے ہو، پیتے ہو، چندہ جمع کرتے ہو، مدارس کے نام پر، مساجد کے نام پر، کیا ہم ختم نبوت کا دفاع نہیں کر سکتے؟ یہی گلہ ہے ہماری عوام سے، جوانوں سے، بزرگوں سے یہ گلہ ہے کہ آپ نے شعائر اللہ کو چھوڑا، تۄہہِ ترٛایوٕ مساجد تعمیٖر کرنہِ، تۄہہِ ترٛٲوٕ مسجدن ہُنٛد رُخ، تۄہہِ ترٛٲوٕ شعائر اسلام، اور تۄہہِ کوٚروٕ پلے گراؤنڈن ہُنٛد رُخ کوٚروٕ تۄہہِ، شراب خانن ہُنٛد رُخ کوٚروٕ تۄہہِ، اور آن لاین زار گِنٛدنُک رُخ کوٚروٕ تۄہہِ، اور مساجد، یہِ میموری کارڈ بدلوو تۄہہِ، یتھ منٛز بوٚروٕ تۄہہِ کفر، شرک، زار، شراب، جوا، ہر کانٛہہ چیٖز بوٚروٕ تۄہہِ، اور اسلام کوٚڑہو نٮ۪بر۔ مساجدن ہُنٛد محبت ژھُنیو تۄہہِ ختم کٔرِتھ، یہاں تک کہ ہماری مساجد ویراں پڑی ہیں، نمازیوں کے اعتبار سے بھی اور تعمیر کے اعتبار سے۔ اور مسجدن ہٕنٛز زِٹھٮ۪ن ٲخری کتھ چھم یِہے گُزٲرِش کہ مسجد بنٲیِو، یِم ییٚتٮ۪ن تُہۍ بوزن وٲلۍ چھِو، تُہۍ گٔژھِو پننٮ۪ن پننٮ۪ن مساجدن منٛز واپس، پریکٹیکل کٔرِو، چیئرمینن سۭتۍ کٔرِو کتھ، تِمن سۭتۍ ؤنِو، تۄہہِ ترِ تٔتی فکرِ کہ اگر مسجد بنٲومٕژ چھِ، یہِ مسجد چھا حقس ساتھ دِوان کِنہٕ؟ آ، گٔژھۍزیو یور گٔژھِتھ، ؤنۍزیو پننٮ۪ن یِمن زِٹھٮ۪ن یِم مسجد ہٕنٛدۍ چھِو، دٔپۍزیوکھ، نہ حض، ہم مولوی صاحب کو لائیں گے، لیکن موضوع ایک ہوگا، ختم نبوت ہوگا۔ ہم مولوی صاحب کو لائیں گے، موضوع صرف ایک ہوگا، دفاع صحابہ ہوگا، امیر معاویہ ہوگا، حضرت عائشہ پر موضوع، یہ موضوعات ہوں گے اور یہ موضوعات ہوں گے، بات ہوگی آپ کی مسجد میں۔ اگر انہوں نے ہاں کہا تو سمجھ لینا مسجد ٹھیک ہے اور مسجد کے چیئرمین ٹھیک ہے۔ اگر انہوں نے انکار کر دیا تو سمجھ لینا یہ ہمارے نہیں ہے۔ اللہ تعالیٰ ہمیں سمجھ کی توفیق عطا فرمائے۔ وآخر دعوانا أن الحمد لله رب العالمين۔